الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. وقال تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. فإن تولوا فقل حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم. آمنت بالله، صدق الله العظيم. معزز سامعین کرام، محترم بزرگو، دوستو، اللہ تبارک و تعالیٰ سُنٛد چھُ واریاہ شُکر و احسان، یِم اللہ تبارک و تعالیٰ ہن أسۍ مُسلمان بے شمار نعمتو سۭتۍ نوٲزِن۔ اللہ تعالیٰ ہن کٔر اَسہِ بٔڑ بار نعمت، ایٖمانٕچ دولت کٔرٕن عطا۔ یِم بے شمار نعمتہٕ چھِ، تَتھ منٛز چھِ اَکھ، شیخ سعدی رحمۃ اللہ علیہ فرماوان کہِ ہر أکِس نعمتَس پٮ۪ٹھ چھِ اِنسانَس شُکر کَرُن وٲجِب۔ ہر أکِس نعمتَس پٮ۪ٹھ اَکھ شُکر چھُ اِنسانَس پٮ۪ٹھ وٲجِب۔ پَتہٕ چھُ شیخ سعدی رحمۃ اللہ علیہ یہِ لیکھان کہِ ییٚلہِ اِنسان شاہ کھالان چھُ، گویا کہِ یہِ چھےٚ اللہ تبارک و تعالیٰ سٕنٛز اَکھ نعمت اَکھ، اَتھ پٮ۪ٹھ چھِ أمِس شُکر کَرٕنۍ۔ ییٚلہِ یہِ شاہ ترٛاوان چھُ، گویا کہِ یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت اَکھ، اَتھ پٮ۪ٹھ چھِ شُکر کَرُن۔ شیخ سعدی رحمۃ اللہ علیہ فرماوان کہِ کھالنَس پٮ۪ٹھ چھِ اَکھ شُکر کَرُن، والنَس پٮ۪ٹھ چھِ اَکھ شُکر کَرُن، لیکن ییٚلہِ أسۍ کھالان چھِ، أسۍ چھِ وَنان شُکر چھُ اللہ تبارک و تعالیٰ ہَس کُن، اَتھ منٛز چھِ أسۍ اَکُے شاہ گژھان۔ گویا کہِ توتہِ چھِنہٕ اَمہِ نعمژٕ ہُنٛد شُکر اَسہِ ادا گژھان کِہیٖنۍ۔ یہِ چھُ فرماوان شیخ سعدی رحمۃ اللہ علیہ کہِ دۄن منٛز گژھن زٕ شُکر گژھٕنۍ۔ ییٚلہِ أسۍ وَنان چھِ کہِ بے شک چھِ خۄدا صٲبُن شُکر، گۄڈٕ چھِ أسۍ شاہ کھالان، پَتہٕ چھِ وَنان۔ گویا کہِ دۄن منٛز گژھن زٕ شُکر گژھٕنۍ، تَوَے چھِ اللہ تعالیٰ فرماوان کہِ یوٗتاہ تُہۍ میون شُکر کٔرِو، بے شک ہیٚکِو نہٕ میون شُکر ادا کٔرِتھ کِہیٖنۍ۔ یہِ تہِ چھِ اَکھ شُکر اَکھ کہِ اَتھ منٛز تہِ چھِنہٕ ہٮ۪کان أسۍ شُکر ادا کٔرِتھ کِہیٖنۍ۔ یُس اَسہِ سیٖرتُک واریاہ پہلو ٲسۍ آمٕتۍ، ابراہیم علیہ الصلوۃ والسلام سُنٛد کہِ یُس دُعا اوسُکھ موٚنگمُت، یا اللہ نبی صٲب یی، مگر کَرُن میانہِ اولاد منٛز سُہ عطا، سُہ تہِ آو اَسہِ واقعہ۔ پَتہٕ یُس اَسہِ آو کہِ اللہ تعالیٰ ہن کوٚر اجتماع، بوٚڑ بار اجلاس منعقد، اور تَتھ منٛز تمامن انبیاہن ووٚن کہِ مےٚ ہسا چھُ اَکھ آنن وول نبی علیہ الصلوۃ والسلام۔ تور تِمو کوٚرُکھ لبیک کہِ أسۍ ہسا اَنو تِمن پٮ۪ٹھ ایمان۔ سُہ واقعہ تہِ آو۔ آز چھُ کہِ نبی اکرم صلی اللہ علیہ وسلم یِنہٕ برونٛٹھ یِم واقعات گٔے، کہِ حضور صلی اللہ علیہ وسلم یِنہٕ برونٛٹھ یِم واقعات گٔے۔ نوٚو جمعہ آسہِ انشاءاللہ پتہٕ ولادت النبی صلی اللہ علیہ وسلم، چونکہ ربیع الاول چھُ چلان۔ تو آز وَنہٕ بہٕ یِہوٚے کہِ قرآن پاکٕچ سورۃ توبہٕچ آیات یِم مےٚ زٕ پَرِ، کہِ ٲخری زٕ آیات چھِ، لقد جاءکم رسول من انفسکم عزیز۔ اللہ تعالیٰ وَنان کہِ بے شک ہسا کوٚرمُت تۄہہِ منٛز اکھ رسول عطا تۄہہِ۔ من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم، یُس تہنٛدِ خٲطرٕ خٲہِش مند چھُ، بھلٲیی چھُ چاہان، سُہ چھُ خٲر خواہ تہنٛدِ خٲطرٕ۔ سُہ رسول اوٚن مےٚ تۄہے منٛز، اور ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم، یُس ہسا چھُ واریاہ خٲر خواہ چھُ تۄہہِ خٲطرٕ، اور رؤوف رحیم۔ فإن تولوا فقل حسبی اللہ لا الہ الا ہو۔ پتہٕ چھُ اللہ تعالیٰ وَنان کہِ اے نبی صٲب، ژٕ دِ یِمن دعوت۔ ییٚلہِ یِم مانن گوٚو ٹھیٖک، ییٚلہِ نہٕ مانن کینٛہہ، کینٛہہ ضروٗرت چھَنہٕ کہِ لا الہ الا ہو، تُہۍ ؤنِو مےٚ چھُ اللہ تبارک و تعالیٰ، بس سُہ چھُ مےٚ اللہ تبارک و تعالیٰ کٲفی، یُس ہسا چھُ عرشِ عظیٖمُک کیٛاہ خداے چھُ۔ گویا کہِ اَتھ منٛز چھُ وَنُن کہِ اکھ رسوٗل چھُ یِنہٕ وول، کہِ سُہ ہسا چھُ تۄہہِ منٛز یِنہٕ وول۔ لیکن وٕچھو کہِ نبی علیہ الصلوۃ والسلام ییٚلہِ یَتھ دُنیاہَس منٛز وۄنۍ یِنَے ٲسۍ، تَمہِ ساتہٕ کیٛاہ حالات ٲسۍ، معاشرٕکۍ کیٛاہ حالات ٲسۍ، اخلٲقی کیٛاہ حالات ٲسۍ، دُنیٲوی کیٛاہ حالات ٲسۍ۔ معاشرٕکۍ یِم حالات ٲسۍ کہِ دُنیاہَس منٛز یِتھ پٲٹھۍ بعض اوقات وٕنکیٚنَس تہِ یا یِم برونٛہہ کُن اوس کہِ کانٛہہ وقت اوس سُہ کہِ یَتھ منٛز کانٛہہ مُلک اوس، امریکہ تہِ اوس یِوان سُپر پاور ماننہٕ۔ لیکن ختم۔ یِتھے پٲٹھۍ ٲسۍ تتھ دورس منٛز کہِ زٕ، قیصر و کسریٰ، یِم چھِ زٕ، یعنی روم تہٕ ایران۔ عبرٲنی زبانہِ منٛز چھِ قیصر و کسریٰ ونان، یُس یہِ عبرٲنی زبان چھِ، یتھ منٛز اردو ونو أسۍ روم تہٕ ایران۔ یِم ٲسۍ زٕ بٔڑۍ بار مُلک، یِمن ہٕنٛدۍ زٕ بادشاہ یِم ٲسۍ، کہِ یِم ٲسۍ نظام چلاوان، یہِ یِمن مرضی اوس گژھان، تہِ ٲسۍ یِم کران۔ یتھ پٮ۪ٹھ یِم یژھان ٲسۍ حکوٗمت کرٕنۍ، تتھ پٮ۪ٹھ ٲسۍ کران۔ اور یِمن ٲس من چاہے زندگی، یہِ یِمن باسہِ تہِ ٲسۍ کران، کانٛہہ نظام اوس نہٕ کِہیٖنۍ کہِ، بلکہِ یہِ یِمن باسان اوس تہِ ٲسۍ یِم کران۔ تہٕ ییٚلہِ ہسا روم تہٕ ایران اوس، کہِ یِم ٲسۍ کران بیٚکِس مُلکس پٮ۪ٹھ قبضہٕ تہِ، بیٚکِس مُلکس قبضہٕ کرٕنۍ حظ، ییٚلہِ یِم جہاز ٲسۍ، ٲبی جہاز وغیرہ، یِمن پٮ۪ٹھ تہِ قبضہٕ ٲسۍ کران، لوٗکن پٮ۪ٹھ قبضہٕ ٲسۍ کران، مستوٗراتن پٮ۪ٹھ قبضہٕ ٲسۍ کران، اور اَمہِ پتہٕ ہسا ٲسۍ یُس یہِ ہسا یِم جہازٕکۍ یِم وغیرہ باقی مُلک ٲسۍ لوٗٹان، اکھ مُلک بیٛاکھ مُلک ٲسۍ ونان، نہ، اَسہِ ہسا اوٚن انقلاب۔ اکھ مُلک ٲسۍ لوٗٹان، بیٚکِس ٲسۍ ونان پتہٕ، اَسہِ ہسا اوٚن انقلاب۔ تہٕ گویا کہِ یِم ہسا ٲسۍ أکِس لوٗٹان تہٕ بیٚکِس ہاوان کہِ اَسہِ اوٚن انقلاب۔ ایران تہٕ روم۔ لیکن سُہ انقلاب کیٛاہ گوٚو؟ ختم۔ سُہ کیٛاہ اوس؟ سُہ اوس أکِس پٮ۪ٹھ ظُلم کران۔ ہُمن ٲسۍ ظُلم کران، نِوان، پتہٕ ٲسۍ آیِنہٕ ہاوان، وٕچھ، اَسہِ ہسا اوٚن۔ یِتھ پٲٹھۍ کانٛہہ کُنہِ تہِ دورس منٛز کانٛہہ أکہِ سایڈٕ گژھِ ظُلم، بیٚکہِ سایڈٕ یی ہاونہٕ اصل چیٖز اکھ آسہِ، بیٚکہِ سایڈٕ گژھِ دَہو طرفہٕ ظُلم۔ ظُلم ہاوُن نہٕ کینٛہہ، اکھ چیٖز ہاوُن، یہِ ہسا گوٚو اصل چیٖز، یہِ ہسا آو انقلاب، تبدیٖلی ہسا آیہِ۔ یِتھے پٲٹھۍ ٲس تتھ دورس منٛز، اور تِم ہسا نہ ٲسۍ، توے ووٚنُکھ اسلامس منٛز چھِنہٕ غُلٲمی کِہیٖنۍ۔ یُس پتہٕ ووٚنُکھ کہِ اسلام ہسا چھُ غلام بناوان، فرموو، نہ نہ، اسلام چھُنہٕ غلٲمی کِہیٖنۍ، بلکہِ اسلامس منٛز یِم غلام چھِ، تِمو کٔرٕکھ آزاد ہُن۔ اسلامن کہِ غلام کِتھ پٲٹھۍ چھِ آزاد کران؟ کِتھ پٲٹھۍ؟ یِم ہسا معاملات وٕچھو أسۍ حسب معموٗل، اگر أسۍ وٕچھان چھِ کہِ یِمے ہسا تتھ دورس منٛز ییٚلہِ یِم معاملات ٲسۍ گژھان، کہِ پتہٕ ٲسۍ بیٚکِس مُلکس پٮ۪ٹھ قبضہٕ کران، پتہٕ ٲسۍ تِمن کینٛژن ماران، کینٛژن ٲسۍ جیل نِوان، کینٛژن ٲسۍ پنٕنۍ غلام بناوان۔ روم تہٕ ایران، یِم زٕ مُلک، یِم ٲسۍ کینٛژن پنٕنۍ غلام بناوان، یِم مرضی ٲس گژھان تہِ ٲسۍ کران، تہٕ پتہٕ ٲسۍ تھاوان پانس نِش تِمن۔ تہٕ اسلامن کیٛاہ ووٚن؟ اسلامن دوٚپ، نہ نہ، غلام چھِنہٕ بناوُن کینٛہہ، غلامہِ نِش چھِ نجات دیُن، آزاد چھِ کرُن۔ ووٚنُکھ کِتھ پٲٹھۍ؟ دوٚپُکھ، اگر کانٛہہ روزدر بیوٗٹھ نہٕ کِہیٖنۍ، اسلامن کیٛاہ ووٚن؟ یہِ ہسا کرِ اکھ غلام آزاد۔ اگر کانٛہہ روزدر ہیٚکہِ نہٕ بِہِتھ کِہیٖنۍ، یہِ ہسا کرِ غلام آزاد۔ وۄنۍ کتہِ بنٲو أمۍ غلٲمی؟ بلکہِ غلٲمی نِش ہووُن آزٲدی ہُنٛد بار اسلامن۔ ییٚلہِ کٲنٛسہِ ووٚنُکھ، کٲنٛسہِ ہسا ووٚن اپُز، دورس منٛز ٲسۍ ونان اپُز، فرموو اسلامن کیٛاہ وَنہِ؟ ژےٚ ووٚنُتھ اپُز، ژےٚ ہسا چھِ اتھ سزا یِہوٚے کہِ ژےٚ ہسا چھِ اکھ غلام کرُن آزاد۔ ژےٚ ووٚنُتھ اپُز، ژےٚ چھِ غلام کرُن آزاد۔ وۄنۍ کتہِ آیے غلٲمی اسلامس منٛز؟ نہ، اسلامن دوٚپ، یُس غلام چھُ، سُہ کٔرِن آزاد۔ غلٲمی ہُنٛد تصورٕے چھُنہٕ اسلامس اندر کِہیٖنۍ۔ کہِ وٕچھو ہسا نہ کہِ یِم ہسا حق اوس آسان، تِمن اوس نہٕ تتھ دورس منٛز حق تہِ میلان کِہیٖنۍ۔ روم تہٕ ایران، یِم زٕ مُلک ٲسۍ، یِم زٕ مُلک ٲسۍ ییٖتیٛاہ خطرناک اتھ دورس منٛز ماننہٕ یِوان، یہِ یژھان ٲسۍ یِم تہِ ٲسۍ کران تتھ دورس منٛز۔ لیکن نبی علیہ الصلوۃ والسلام آے، فرمووُکھ، نہ نہ نہ، یہِ یژھِ تہِ کرِ نہٕ کٕہٕنۍ کِہیٖنۍ، بلکہِ وٕچھُن چھُ کہِ اگر تتھ دورس منٛز مٔزوٗر اوس، أمِس ٲسۍ نہٕ دِوان پنُن حق کِہیٖنۍ، نبی صٲبو فرموو، نہ، أمِس دِیِو۔ تتھ دورس منٛز ییٚلہِ ہسا نہ قٲدی ٲسۍ یِوان، تِمن ٲسۍ بنٛد تھاوان، پتہٕ ٲسۍ ماران تہِ، غلام تہِ بناوان وغیرہ تہِ۔ لیکن نبی علیہ الصلوۃ والسلام ییٚلہِ آے، اَتہِ وٕچھو أسۍ نبی علیہ الصلوۃ والسلام سُنٛد دور۔ ییٚلہِ یِم آے، اَمہِ ساتہٕ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، نہ، نبی صٲب چھِ آسان اَکہِ پھِرِ آرامس کہِ اچانک چھِ کینٛہہ قٲدی آسان، اَکہِ سایڈٕ چھِ نبی صٲب آسان، بیٚکہِ سایڈٕ چھِ حویلی آسان نیٚبرٕ کنہِ، اَمہِ سایڈٕ چھِ کینٛہہ قٲدی آسان بنٛد یِوان اَتھ منٛز تھاونہٕ۔ ییٚلہِ تھاونہٕ چھِ یِوان، نبی علیہ الصلوۃ والسلام فرماو عائشہ رضی اللہ تعالیٰ عنہس، اے عائشہ رضی اللہ تعالیٰ عنہا، أسۍ کرو آرام۔ ییٚلہِ نبی صلی اللہ علیہ وسلم آرام کرنہِ چھِ نیران، رات چھِ گُزاران، لیکن راتس چھِ نبی صلی اللہ علیہ وسلمس آرام یِوان کِہیٖنۍ، نِندٕر چھِنہٕ کران کِہیٖنۍ۔ تہجدُک وقت چھُ آسان، تہجد وقت چھِ نیران، نبی علیہ الصلوۃ والسلام عائشہ چھِ بیدار کران، اے عائشہ رضی اللہ تعالیٰ عنہا، مےٚ ہسا آیہِ نہٕ راتس نِندٕر کِہیٖنۍ، مےٚ آو نہٕ راتس آرام کِہیٖنۍ۔ عائشہ فرماوان، کیٛازِ؟ فرموو، دٔچھنہِ سایڈٕ چھِنہ اَسہِ قٲدی، یِم ہسا نہ ٲسۍ کرٛیکھ کرٛیکھ راتس کینٛژھا کران، یِمن چھِ رَزِ ترٛاوٕنۍ یَلہٕ، یِمن اوس بستر اوسکھا ٹھیٖک نہ اوسکھا، لیکن مےٚ آو نہٕ آرام تہِ کِہیٖنۍ۔ نبی علیہ الصلوۃ والسلام وٕچھ کیٛاہ ووٚنُکھ، فرموو، مےٚ آو نہٕ آرام راتس کِہیٖنۍ۔ پتہٕ فرموو نبی صلی اللہ علیہ وسلمو کہِ یُس بستر پانہٕ تھٲیِو، قیام کہِ دۄہس تام تھاوُکھ یِہوٚے معموٗل، سُہ بستر ٲسِو یِمن قٲدٮ۪ن تہِ تھاوان۔ یہِ کھیوٚن پانہٕ کھیٚیِو، تہِ ٲسِو یِمن تہِ دِوان۔ یہِ لباس پانہٕ لٲگِو، تہِ ٲسِو یِمن تہِ لاگان۔ یہِ ووٚنُکھ کہِ بے شک کہِ تَتہِ تھٲیِکھ نہٕ بنٛد کِہیٖنۍ، تِمن کوٚرُکھ نہٕ ظُلم کِہیٖنۍ، تِمن کوٚرُکھ نہٕ یِم چیٖز کِہیٖنۍ۔ لیکن اَمہِ برٛونٛہہ دور ییٚلہِ وٕچھو، تَتھ منٛز اوس ظُلم، تَتھ منٛز اوس نہٕ کھیوٚن، نہ اوس چیوٚن کانٛہہ چیٖز نہٕ، تَتھ منٛز ٲسۍ پَتہٕ ٲخٕر کار ماران، جنٛگلَس منٛز ترٛاوان۔ یہِ اوس رومُک تہٕ ایرانُک معاملہٕ، لیکن نبی صلی اللہ علیہ وسلم ہووُکھ کہِ کیٛاہ دٔلیٖل چھِ یہِ۔ اسلام کیٛاہ چھِ وَنان کہِ مزدوٗر اوس آسان تَتھ دورَس منٛز کہِ قیصر کسریٰ، روم کِس دورس منٛز تہٕ ایران کِس دورس منٛز یِم بٔڑۍ بادشاہ ٲسۍ آسان، اتھ دورس منٛز ییٚلہِ آسان ٲسۍ کیٛاہ؟ یِم ییٚلہِ آسان ٲسۍ مٔزوٗر، یِم ٲسۍ 10 دۄہن کٲم کران، 20 دۄہن، 4 دۄہن، رٮ۪تس، 3 رٮ۪تن، ؤرین، 4 ؤرین۔ 4 ؤری بعد ٲسۍ یِمن دِوان پنٕنۍ مٔزوٗرۍ، کیٛاہ ٲسِکھ دِوان؟ 15 رۄپیہِ، 10 رۄپیہِ، 5 رۄپیہِ۔ اور اَمہِ پتہٕ اوسُکھ قانوٗن یُتھ بنوومُت کہِ اگر ہسا نہ کانٛہہ مٔزوٗر کرِ ہے 3 ؤرین، لاسٹ ؤری آسہِ تٔمِس، پتہٕ کرِ ہے سُہ تٔمۍ سٕنٛز نافرمٲنی۔ أمۍ سٕنٛز نافرمٲنی کرِ سُہ بادشاہ سٕنٛز یا کٲنٛسہِ ہُنٛد، أمِس ٲس 3 ؤرین ہٕنٛز مٔزوٗرۍ ٲس نہٕ أمِس دِوٲنی کِہیٖنۍ۔ یوٗتاہ ظُلم ٲسۍ کران تَتھ دورس منٛز۔ لیکن ییٚلہِ آیہِ نبی علیہ الصلوۃ والسلام ییٚلہِ دُنیاہَس منٛز تشریٖف اوٚنُکھ، اَتی وٕچھو أسۍ۔ تہٕ حضوٗرو کیٛاہ فرموو حدیث پاکس منٛز؟ فرمووُکھ، ییٚلہِ ہسا نہ مٔزوٗر آسہِ یِوان کٲم کٔرِتھ، وۄنۍ آسہِ أمِس عٲرق پَش پاوٕنۍ آسان، وۄنۍ آسہِ نہٕ عٲرق آسان گوٚمُت ٹھیٖک کِہیٖنۍ، شیلیومُت آسان کِہیٖنۍ، وۄنۍ آسہِ اورٕ آسان یِوان، عٲرق آسہِ آسان یِپٲرۍ پٔش پا، أمۍ سٕنٛدِ مٔزوٗرس کٔرِو پنٕنۍ مٔزوٗری عطا۔ ییٚمِس واتہِ پنُن حق دِیِو أمِس۔ حضوٗر ہٮ۪کن نہ فرمٲیِتھ کہِ رٮ۪تہِ بعد دِیِو، ہٮ۪کو تہِ دِتھ، 15 دۄہہِ بعد، 2 رٮ۪تۍ بعد تہِ ہٮ۪کو دِتھ، لیکن کیٛاہ فرمووُکھ؟ فرمووُکھ نہ، أمِس دِیِو اَتی، کیٛازِ کہِ یُس ہسا یِہُنٛد ظٲلمانہ تہٕ جابرانہ قبضہٕ اوس، یُس ہسا رومس تہٕ ایرانس منٛز یہِ ظُلم اوس کہِ تِمن ٲسۍ نہٕ پتہٕ ؤری 6 ؤری بعد دِوٲنی کِہیٖنۍ، 4 ؤرین ہُنٛد اوس بِچارس ختم گژھان۔ حضوٗرن فرموو، نہ، نہ، أمِس 4 ؤری بعد تہِ آسہِ، 3 ؤرین کیٛاہ کوٚر أمِس، أمِس دِیِو، ہُمیُک دۄہ تہِ دِیِو، پتہٕ چھُنہٕ پانس نِش تھاوُن کِہیٖنۍ، مگر یہِ ہنا دِیِو أمِس۔ اور فرمووُکھ، اَمی دۄہ دِیِو، شامس تام یُس أمِس واتناوان یہِ۔ پتہٕ چھِ پنٕنۍ مرضی سُہ آسان، کانٛہہ چھُ وَنان، بہٕ حظ رَٹہٕ رٮ۪تہِ بعد، تاکہِ بہٕ بناو اَتھ کانٛہہ چیٖز، یا بہٕ اَنہٕ أکِس ساتہٕ سٹاف، باقٕے چیٖز، سُہ چھِ الگ معاملات آسان، لیکن حضوٗرو فرموو کہِ یہِ چیٖز فرمٲیِکھ۔ تہٕ یِتھے پٲٹھۍ وٕچھو أسۍ کہِ یُس ہسا انقلاب پتہٕ آو کہِ دورِ جاہلیتس منٛز، کہِ نبی صلی اللہ علیہ وسلم سٕنٛدِ دورٕ برونٛٹھ یُس دور اوس، تَتھ منٛز کیٛاہ فرمووُکھ؟ گۄڈٕ فرمایہِ، من الظلمات الی النور، کہِ نبی علیہ الصلوۃ والسلام یِم آیہِ، من الظلمات الی النور، یِم ہسا کڑنو انہِ گٔٹۍ منٛز تہٕ نٮ۪بر، ہاونو گاش کیٛاہ چھُ۔ انہِ گٔٹۍ منٛز کڑن نٮ۪بر، پتہٕ ہاوان گاش کیٛاہ چھُ۔ یتھ جایہِ آیہِ نبی علیہ الصلوۃ والسلام۔ وۄنۍ وٕچھو تتھ دورس منٛز، رومس تہٕ ایرانس، قیصر و کسریٰ کہِ دورس منٛز، بیٚیہِ نبی علیہ الصلوۃ والسلام سٕنٛدِ دورس منٛز۔ وٕچھو کیٛاہ ٲسۍ مستوٗراتن سۭتۍ گژھان۔ اسلامس منٛز زنہِ کُس عزت، وقار تہٕ بُلندی آو عطا کرنہٕ، اتھ پٮ۪ٹھ لگہِ انشاءاللہ اکھ جمعہ دِمہٕ بہٕ اتھ پٮ۪ٹھ الگ طور پر، لیکن وٕنکیٚنس کرٕ بہٕ مختصر مختصر عرض کہِ وٕچھو کہِ اسلامس منٛز کیٛاہ مقام میلیو أمِس اور ایرانس تہٕ رومس منٛز کیٛاہ اوس أمِس زنہِ عزت و احترام یِوان کرنہٕ، بے عزتی کۭژاہ ٲس یِوان کرنہٕ۔ ییٚلہِ وٕچھان چھِ کہِ تَتھ دورَس منٛز ییٚلہِ زَنہِ مخصوٗص ایام دۄہ ٲسۍ آسان، أمِس زَنہِ ٲسۍ رومٕکۍ تہٕ ایرانٕکۍ، یِم ٲسۍ تُلان، نِوان ٲسۍ کوٚت؟ جنگل ٲسۍ کھالان، بنٛد ٲسِکھ تھاوان رَزو سۭتۍ، پَتہٕ ٲسۍ تِم آواز دِوان تَتہِ، کرٛٮ۪کہٕ ناد ٲسۍ کران، تَتی ٲسۍ تِم تھر تھر کران مَران تِم زَنہِ۔ تِمن پرٛژھن وول تہِ اوس نہٕ کٕہٕنۍ، یِمن پرٛژھن وول تہِ اوس نہٕ کٕہٕنۍ۔ یہِ اوس زَنہِ ہُنٛد مقام۔ لیکن اسلامن کوٗتاہ مقام عطا کوٚر، اتھ پٮ۪ٹھ کرٕ بہٕ اکھ جمعہ، لیکن المختصر ونہٕ بہٕ یہِ کہِ اسلامن ووٚن یہِ کہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد دورِ خلافت چھُ یِوان۔ تاریخس منٛز چھِ عمر فاروق سُنٛد ییٚلہِ یِوان چھُ دورِ خلافت، عمر فاروق رضی اللہ تعالیٰ عنہ ییٚلہِ مصر چھِ فتح کران، عمرو بن عاص رضی اللہ تعالیٰ عنہ چھُ خط لیکھان عمر فاروق رضی اللہ تعالیٰ عنہس، اے عمر فاروق، کہِ مصرس منٛز یُس دریائے نیل چھُ، اتہِ چھُ مشہوٗر گوٚمُت یہِ چیٖز کہِ اتھ منٛز ہسا چھِ یہِ آب تیٚلہِ دِوان ییٚلہِ اکھ زٔنۍ یی اننہٕ، أمِس زَنہِ چھِ یِوان پلو نٔوۍ لاگنہٕ، پتہٕ چھِ زٔنۍ أتھی منٛز پھاٹاونہٕ یِوان، بلاے یِوان دِنہٕ اتھ دریائے نیلس، پتہٕ چھِ یہِ آب دِوان۔ عمر فاروق رضی اللہ تعالیٰ عنہ چھُ واپس خطس جواب لیکھان کہِ اے عمرو بن عاص رضی اللہ تعالیٰ عنہ، یہِ خط نہِ اور یہِ ہسا ترٛایہِ اتھ دریائے نیلس منٛز ترٛٲیزیو۔ تتھ چھِ آسان لیکھِتھ عمر فاروق رضی اللہ تعالیٰ عنہ لیکھان، اے دریا، ہم رسول اللہ صلی اللہ علیہ وسلم کے غلام ہے۔ اے دریا، ہم رسول اللہ صلی اللہ علیہ وسلم کے غلام ہے۔ آج نبی صلی اللہ علیہ وسلم کا غلام عمر رضی اللہ تعالیٰ عنہ تجھے یہ کہتا ہے کہ اگر تو اپنے حکم سے چلتا ہے تو ہمیں تیری پانی کی کوئی ضرورت نہیں، اور اگر تو اللہ تعالیٰ کے حکم سے چلتا ہے تو پھر دریا میں پانی بہہ دے۔ اگر ژٕ پننہِ حُکمہٕ سۭتۍ چھُ چلان، تیٚلہِ چھِنہٕ اَسہِ یہِ آب ضروٗرت کِہیٖنۍ۔ اور اگر ہسا نہٕ خۄداے سُنٛد حُکمہٕ سۭتۍ چھُ چلان، تہٕ تیٚلہِ دِ سا آب۔ یہِ خط چھُ یِوان عمر فاروق سُنٛد دریائے نیلس منٛز ترٛاونہٕ۔ اکھ دۄہ چھُ گژھان، آز چھُ یِوان ترٛاونہٕ، صُبحس چھُ یہِ دٔریاو پانے آب دِوان۔ صُبحس چھُ یہِ دٔریاو پانے آب۔ تاریخ الخلفاءس اندر چھُ لیکھِتھ کہِ آب چھُ وُنیُک تام تتہِ جٲری، لیکن دورِ جاہلیتس منٛز کیٛاہ ٲسۍ کران؟ اکھ زٔنۍ ٲس یِوان اننہٕ، أمِس ٲسۍ پلو لاگان، پتہٕ ٲسۍ ترٛاوان أمِس، پھاٹاوان ٲسۍ أتھی منٛز، بلاے ٲسِس دِوان، پتہٕ ٲسۍ دپان یہِ چھِ آب دِوان۔ کوٗتاہ مقام اوس تیٚلہِ تَتھ دورَس منٛز تہٕ کوٗتاہ مقام چھُ یَتھ دورَس منٛز، کۭژاہ جاہلیت ٲس تَتھ دورَس منٛز زَنٮ۪ن تہٕ مستوٗراتَن تہٕ بیٚنٮ۪ن، تہٕ کوٗتاہ ہوو اِسلامَن پَتہٕ بہار، کوٗتاہ قرآنَن کوٚر درجہ عطا یِمَن۔ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل فرمووُکھ جنت۔ اگر کوٗر چھِ، أمۍ سُنٛد تہِ چھُ حق، اگر خانٛدارٕے چھِ، تیٚلہِ تہِ ووٚنُکھ حق۔ گویا کہِ کورِ کیٛاہ ووٚن اِسلامَن؟ تہٕ اَتھ وَنہٕ بہٕ بہرحال۔ اور اَمہِ علاوٕ ییٚلہِ وٕچھان چھِ، پَتہٕ چھِ وَنان کہِ اِسلام یُس ہسا چھِ، اِسلامَن کُس اِنقلاب اوٚن، تبدیٖلی أنۍ۔ وٕچھان چھِ کہِ یُس ہسا بیٚیہِ کٲنٛسہِ أنۍ نہٕ کِہیٖنۍ، کہِ اِسلام پھٔہلیو، یہِ پھٔہلیو نہٕ کُنہِ سۭتۍ کِہیٖنۍ۔ یہِ ہسا اگر کانٛہہ وَنہِ اِسلام پھٔہلیو تلوارِ سۭتۍ، فرموو نہ، نہ، کہِ رسول اللہ صلی اللہ علیہ وسلم وٕچھِو اِسلام پھٔہلیو تلوارِ سۭتۍ کِنہٕ محبتہٕ سۭتۍ پھٔہلیو۔ کہِ نبی علیہ الصلوۃ والسلام سُنٛد وقت ییٚلہِ آسان چھُ، کہِ نبی علیہ الصلوۃ والسلام سٕنٛدِ دورس منٛز اکھ غٲر چھِ یِوان، عیٖسایی تقریٖباً چھِ یِوان، کہِ نبی علیہ الصلوۃ والسلام چھِ آرامس آسان، تلوار چھِس آسان نیٚبرٕ کنہِ، اتہِ چھِ رسول اللہ صلی اللہ علیہ وسلم، اتھ تلوار چھِ آسان۔ ییٚلہِ یہِ غٲر چھِ یِوان، یہِ چھُ وٕچھان تلوار چھِ نیٚبرٕ کنہِ، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز یہِ تلوار تُلان، واتان محمد عربی صلی اللہ علیہ وسلمس برونٛہہ کنہِ، فرمان، اے محمد، وَن آز کُس بچٲوِ ژےٚ میانیو اتھو تل؟ نبی علیہ الصلوۃ والسلام چھِ کھڑا گژھان، فرماوان چھِ، مےٚ ہسا بچایہِ سُہ اللہ، ییٚمۍ اللہ تبارک و تعالیٰ ہن بہٕ تہِ پٲدٕ کوٚرنکھ، ییٚمۍ اللہ تعالیٰ ہن ژٕ تہِ پٲدٕ کوٚرنکھ۔ فرماوان سُے نبی صٲب چھِ فرماوان یِتھ پٲٹھۍ اللہ کہِ یُس یہِ کٲفِر چھُ آسان، أمِس چھِ تھر تھر گژھان اور أمۍ سٕنٛز یُس یہِ تلوار چھِ پٮ۪وان، یہِ چھِ ؤسِتھ پٮ۪وان۔ نبی صٲب چھِ تلوار تُلان، ییٚلہِ اَتھَس منٛز تلوار تُلان چھِ، اَمہِ ساتہٕ چھِ فرماوان، وَن سا غٲرا، وَن سا کٲفرا، وٕنۍ کُس بچٲوِ ژےٚ میانہِ اَتھٕ تل؟ وۄنۍ بچہِ کھا؟ تٔمِس اوس نہٕ خۄدایَس پٮ۪ٹھ ایٖمانٕے کِہیٖنۍ۔ تِمو فرمووُکھ، نہ، مےٚ ہسا بچٲیِو تُہی، کیٛازِ تُہۍ چھِو رحمت للعالمین، تُہۍ چھِو پوٗرٕ دُنیاہَس خٲطرٕ رحمت للعالمین۔ اگر نبی صٲب یژھِ ہے تٔمِس کَرِ ہے قتل تہِ، نبی صٲبو فرمووُکھ کہِ خۄداے سٕنٛزِ رضا خٲطرٕ چھُسے بہٕ ژٕ یَلہٕ ترٛاوان، نیر۔ تہٕ اَمہِ پَتہٕ چھُ سُہ وٕچھان کہِ نبی صٲبٕنۍ اخلاق، نبی صٲبٕنۍ رحمت، فرماوان، مےٚ پَرنٲیِو کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ وٕچھو نبی صٲب، ییٚلہِ اگر تٔمِس نبی صٲب وَنہِ ہے، وَن سا کلمہٕ پَر، نَتہٕ کَرَس بہٕ قتل، نبی صٲبو فرمووُکھ نہٕ تہِ کِہیٖنۍ، دوٚپُن، بہٕ چھُس ژٕ یَلہٕ ترٛاوان۔ ییٚلہِ یَلہٕ آو سُہ ترٛاونہٕ، تَمہِ پَتہٕ چھُ سُہ پانَے وَنان، نبی صٲبٕنۍ اخلاق وٕچھِتھ کہِ مےٚ پَرنٲیِو ہسا کلمہٕ۔ وۄنۍ کَمہِ تلوارِ سۭتۍ ہسا پھٔہلیو اِسلام، کِنہٕ محبتہٕ سۭتۍ پھٔہلیو اِسلام؟ گوٚو کہِ محبتہٕ سۭتۍ پھٔہلیو اِسلام۔ اور اَمہِ علاوٕ ییٚلہِ وٕچھان چھِ کہِ عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد دور ییٚلہِ آسان، عمر فاروق ییٚلہِ یِم دُنیا رۄخصت چھِ بہرحال گژھان، عمر فاروق رضی اللہ تعالیٰ عنہ پتہٕ چھِ 2 رٮ۪تھ برونٛٹھ خطبہٕ اکھ دِوان، تتھ منٛز چھِ عمر فاروق لیکھان کہِ اگر بہٕ دُنیاہس منٛز روزس بیٚیہِ کینٛہس ٹایمس، تمامن مُلکن اندر گژھٕ بہٕ، تمامن جاین منٛز گژھٕ بہٕ اور ہر کُنہِ جایہِ وٕچھٕ بہٕ کہِ کیٛاہ دٔلیٖل آسہِ، کُس مستوٗرات آسہِ سُہ، خاتوٗن آسہِ سُہ، ییٚمِس نہٕ خانٛدار آسہِ کِہیٖنۍ، اکھ کروس خدمت تہِ، بیٚیہِ یہِ تٔمۍ سٕنٛز ضروٗرت آسہِ تہِ دِموس۔ لیکن وۄنۍ اَنہٕ بہٕ مختصر اَتَس یہِ کہِ عمر فاروق رضی اللہ تعالیٰ عنہ سُہ، ییٚلہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ سُنٛد گَرٕ چھِ اَکھ زٔنۍ یِوان۔ ییٚلہِ یہِ واتان چھِ عائشہ سُنٛد گَرٕ، فرماوان چھِ، نبی صٲب کَتہِ چھِ؟ فرمووُس، سُہ ہسا چھُنہٕ ییٚتہِ کِہیٖنۍ۔ فرمووُس، اَدٕ کیٛاہ کہِ اَتہِ چھِ أمِس خاتوٗنہِ آسان زٕ کورِ سۭتۍ، زٕ کورِ چھِ سۭتۍ آسان، یِم دۄنوَے چھِ آسان یتیٖم۔ فرمووُس، کیٛاہ دٔلیٖل؟ فرمووُس، یِم دۄنوَے چھِ یتیٖم اور بہٕ چھُس بیوہ، سون خانٛدار گوٚو فلٲنۍ جنگس منٛز گوٚو سُہ شہیٖد۔ فرمووُس، اَدٕ کیٛاہ ٹھیٖک چھِ، وۄنۍ کیٛاہ چھِ؟ یِم چھا کمزور، یِم چھا بٮ۪مار؟ فرمووُس، نہ، اَسہِ گٔے آز خبر کٔژ دۄہ، اَسہِ چھُنہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، اَسہِ چھُنہٕ چٮ۪نہٕ خٲطرٕ کِہیٖنۍ، أسۍ چھِ فاقے تہٕ فُقراے، اَکھ کوٗر چھِس کھۄنہِ منٛز، بیٛاکھ چھِس اَتھَس تھپھ کٔرِتھ۔ فرموو، یِمَن تہِ چھُنہٕ کِہیٖنۍ، مےٚ تہِ چھُنہٕ کِہیٖنۍ۔ عائشہ چھِ اندر گژھان، أنٛدرٕ چھِ وٕچھان کھٔزٕر، اَتہِ چھِ زٕ کھٔزٕر آسان، اَنان چھِ عائشہ اور دِوان چھِ اَکھ أمِس، بیٛاکھ چھِ دِوان، کیٛاہ چھِ وَنان ییٚمِس، یِمَن کورٮ۪ن دۄن۔ یِمَن کورٮ۪ن دۄن نِچَن چھِ دِوان اَکھ، بیٛاکھ چھِ دِوان یِمَن، لیکن کورِ چھِ جلدی کھٮ۪وان یِم۔ اَتہِ چھِ وٕچھان ماجہِ اَتھَس منٛز، موج چھِ موجی آسان، اَتہِ چھِ أمِس ہٮ۪وان جلدی یِم اور اَمہِ پَتہٕ چھِ یہِ تہِ کھٮ۪وان۔ اَمہِ پَتہٕ چھِ عائشہ بیٚیہِ نظر دِوان أنٛدرٕ، اَتہِ چھِ بیٚیہِ اَکھ کھٔزٕر آسان۔ اَنان چھِ سُہ تہِ، دِوان چھِ یہِ کھٔزٕر، فرماوان چھِس، یہِ کھےٚ پانَس، کیٛازِکہِ کورٮ۪و بٔچِیو دۄیو کھیوٚو، وٕنہِ کھےٚ تھوڑا ژٕ تہِ، أتی ما گژھِ کینٛژھا۔ لیکن وٕنہِ چھِ اَتھسٕے منٛز آسان، أمِس ماجہِ چھِ آر یِوان کہِ یِم بٔچی زٕ، یِم چھِ فاقے تہٕ فُقراے، یِم یتیٖم تہِ چھِ۔ بہرحال بہٕ کَرٕ گُزار، یہِ چھِ اَتھ کَران زٕ اَڑ، اَکھ چھِ دِوان أکِس، بیٛاکھ چھِ دِوان بیٚکِس۔ عائشہ چھِ اَمہِ پَتہٕ نیران، اَندَر اَژان، یہِ خاتوٗن چھِ نیران۔ ییٚلہِ واتان چھِ کُنہِ جایہِ، نبی صٲب ییٚلہِ شامَس گَرٕ چھِ اَژان، اور ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم گَرٕ تشریٖف اَنان چھِ، اَمہِ ساتہٕ چھِ پَتہٕ عائشہ یِم تمام واقعات وَنان نبی صٲبَس۔ یُتھُے وَنان چھِس، فرماوان چھِس یِتھ پٲٹھۍ، فرماوان، اے عائشہ، اگر سُہ خاتوٗن بیٚیہِ میلے، تٔمِس ؤنۍ زِ کہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو کہِ تُہۍ ہسا چھِو جنتی، کیٛازِکہِ تُہۍ چھِو دۄن یتیٖم کورٮ۪ن ہٕنٛز موج، ژٕ چھِکھ زٕ یتیٖم کورِ چھِکھ ژٕ پالان، ژٕ ہسا چھِکھ جنتی۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ علاوٕ تہِ روزٕ وَنان، اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين. الله أكبر، الله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من